وقتہ شہر، وقتہ شہر، وقتہ شہر۔ نو وۄتھیو وۄنۍ نیٚنٛدرٕ، شہر وقت آے ووت۔ ییٖژاہ بٔڑ ماج ٲسِتھ تہِ تھٲیِم شِکس لت پورن مےٚ یہِ سحر وقتنٕچ کٲم۔ بہٕ چھَس دَپان بَلاے کَم چھِ یِم۔ ییٖتیٛاہ جوان چھِ سٲنِس یَتھ شِکس لت پورس منٛز، تَمہِ پَتہٕ تہِ تھٲو یِمو مے کٲم سحرنَس تُلنَس۔ ہاے افسوس، ہاے افسوس۔ وۄٹھ کڑنٲو أمۍ سلیمن۔ مےٚ باسان أمِس چھُ پرٛٮ۪ہہ گوٚمُت، أمۍ لاجہِ راتھ کیُتھُے آزٕ کرٛٮ۪کہٕ دِنہِ۔ نو گولا، نو گولا، وۄتھ وۄنۍ، سحر وقت ہاو ووت۔ مےٚ ہاو ژھُن تَنہٕ سٲرسٕے شِکس لت پورِس ڈول بجٲیِتھ، بوزتھا؟ یِمن نو تَمہِ پتہٕ تہِ گژھان گرٛین۔ نو وۄتھ وۄنۍ، ژٕے لگہِ بلاے، سحر وقت ہاے ووت، توتہِ کھٮ۪مو بتہٕ میوٚنٛڈا۔ توتہِ روزو روزدر آز۔ نہ اہنہِ لگہِ، نہ روزدر ہے روزو، کیٛاہ چھکھ ونان ژٕ تہِ؟ نہ بیقل چھکھا؟ نہ یِہُس دَرٕ بہٕ 50 وَے دۄہ، بوزتھا؟ پکھ، روزدر ہا روزو شہرِ بتہٕ پھوٚل۔ آزے ہاوے ژےٚ بہٕ جوٲنی ہُنٛد جوش۔ 50 وَے دۄہ دَرٕ بہٕ یتھ روزدٔری منٛز، بوزان چھکھا؟ ممی جی، ممی جی، بتہٕ حظ تھوٚو مےٚ شہرٲیِتھ، أکیٛاہ حظ چھُو أتھی، بتہٕ کھیٚیِو حظ۔ تیٚلہِ گوٚو ٹھیٖک، تیٚلہِ گوٚو ٹھیٖک۔ وَلہٕ لگہِ کھٮ۪مو أسۍ سٲری اِکوَٹَے۔ مےٚ وَن تہٕ لگہِ بَلاے یہِ سویٹی جان وَسناوٕنۍ کِہیٖنۍ تہِ۔ نہ تٔمِس کیٛاہ گوٚو، آزَے گۄڈٕنیُک دۄہ اوس روزدٲری ہُنٛد۔ مےٚ باسان سۄ منٛدچھایہِ آز تہِ، سۄ نیرِ آز تہِ لِپسٹری مٔتھِتھ، گژھِ کُنہِ ہوٹلَس منٛز یِم موموز کھیٚنہِ۔ مےٚ چھُم نہٕ فِکرے تَران، یِم میٛٲنۍ گٔدرٕ زٕ تہِ ؤتھۍ نہٕ وٕنہِ کِہیٖنۍ۔ ہاے افسوس۔ ژٕ کر کٲم، ژٕ شہر یِمن سارنٕے اَڈٕ ژَٹٮ۪ن بَتہٕ۔ بوزتھا، بہٕ اَنکھا یِم سٲری زٕ تُلِتھ کِچنَس منٛز۔ ممی جی، تِم حظ چھِ شۄنٛگِتھ۔ تِمن حظ کریو مےٚ ممی جی تۄہہِ برونٛٹھٕے آلو۔ دَپیومَکھ، ؤتھِو کھیٚیِو سحر، وقتِ سحر ووت۔ مگر ممی جی، تِم نہ حظ ہُشارٕے گژھان۔ نَے ژٕ کر کٲم، بوزتھا؟ تہِ چھا بنان زِ یِم روزن نہٕ روزدر؟ یِمن چھنہٕ پَے وۄنۍ سلیٖم جی کٔمِس چھِ ونان۔ بجلی کرنٹ دِمکھ ہے بسترسٕے منٛز بنکھ ژیٚنۍ۔ بوزتھا؟ تُل، لاگ ژٕ بتہٕ شہرُن، بہٕ انکھ یِم سٲری زٕ رٔٹِتھ۔ وٲے میٛانہِ خۄدا صٲبہٕ، مےٚ کٔژ بۄچھِ لٔج آز۔ زن دوٚر مےٚ پوٗرٕ ؤری۔ یِمن دٮ۪گلٮ۪ن تہِ چھُ زن لیومُت یِمو راتھ کیُتھ، ییٚتہِ چھُنہٕ کِہیٖنۍ تہِ۔ بٔلۍ روزییَس نہ بہٕ آز روزدر، مےٚ چھِ باسان مےٚ ما نیرِ وۄنۍ ایلرجی۔ وۄنۍ آسہِ ہا ییٚتہِ کینٛہہ کھٮ۪نہٕ خٲطرٕ، بہٕ ژھٮ۪ڈراوہا۔ ہا، سویٹے چھِ درٛامٕژ ڈیوٹی۔ نَے سویٹے، آز ہے روزدَرے، ژےٚ کیٛاہ ترٛٹھ چھےٚ پیٚمٕژ؟ ژٕ چھَکھ کِچنَس منٛز یِمَن دٮ۪گلٮ۪ن دِوان پھَش۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ ییٚتَس کَران؟ ژےٚ بَنہِ نا اَندَر اَژُن تہٕ قرآن شریٖف پَرُن؟ نَے ممی جی، پھرٛٹھ ہاے کوٚرُتھ بوٗزتھٕے۔ ممی جی، بہٕ نہ ہے ٲسٕس دٮ۪گلٮ۪ن لٮ۪وان، ژٕ کیٛاہ ہے گوٚے ممی جی، بہٕ ہے روزدَر چھَس۔ ممی جی، مےٚ ہے دَپیوم ییٚتہِ ما چھِ بانہٕ کینٛہہ چھَلٕنۍ۔ مےٚ دوٚپ تُہۍ تہِ چھِو روزدَر، وۄنۍ کَتہِ چھٔلِو تُہۍ؟ روزدَرَس ما گٔژھ زیادٕ تکلیٖف دِنۍ ممی جی؟ اَمی موٗجوٗب ہے وَنیوم بہٕ چھَلہٕ پانَے۔ اَدٕ ممی جی، ژےٚ لَگوتھَم اِلزام۔ ممی جی، ییٖژاہ تہِ نَے چھَس نہٕ بہٕ دُہٕلۍ کھاو۔ تُہٕنٛدِس خاندانَس ہے چھُ پیوٚمُت پَتہٕ وَتہٕ پٮ۪ٹھَے ناو دُہٕلۍ کھاو خاندان۔ مگر ممی جی، بہٕ نَے چھَس نہٕ، بہٕ چھَس نۄش ییٚمہِ گَرٕچ۔ مےٚ چھُ عزت رَچھُن ییٚمہِ گَرُک۔ ممی جی، کیٛاہ چھَکھ ژٕ کَران؟ تۄہہِ تُلُکھ نَے۔ بہٕ ہاے دِمے دَب دٲرِتھ نستہِ ہاے، بوزتھا۔ روزٕ تہِ گژھنَے معاف۔ نیر، پَرتام أنٛدرٕ کنہِ قرآن۔ آمٕژ چھِ ہم ژورِ ژورِ دٮ۪گلٮ۪ن لٮ۪ونہِ۔ ژےٚ کیٛاہ گوٚے؟ ژٕ روزدر چھکھ؟ تو رازما پھٔلِس سُمبتھ اوسُکھ ژٕ، بوزتھا؟ آز چھُکھ پٲرِم اَلہِ سُمبتھ گوٚمُت۔ نو، ژےٚ کیٛاہ چھُے گوٚمُت؟ ژےٚ بَنی نہٕ روزدر روزُن کِہیٖنۍ نہٕ۔ نَے بوبے، ییٚلہِ نہٕ میون مول روٗد، ییٚلہِ نہٕ تٔمۍ سُنٛد مول روٗد، اَدٕ بہٕ کُس گوٚوُس خاندانٕچ پرمپرا پھٕٹراوَن وول؟ مےٚ وَن تَم۔ تو زنٛگ پھٕٹراوَے ژےٚ بہٕ وۄنۍ، بوٗزتھا؟ پگہٕے پٮ۪ٹھ روزِ روزدر۔ آز گٔیی وۄنۍ معٲفی، بوٗزتھا؟ نیر، نیر، یِنہٕ وۄنۍ اَڈَس منٛز بیٚہکھ چِپٕس تہٕ کُکرے کھیٚنہِ۔ بوٗزتھا؟ گٔے زِ کُنہِ دَرَس وَرَس کُن، بوٗزتھا؟ تُکنُے کھیٚزِ۔ ناو منٛدچھٲیزِ نہٕ سون کِہیٖنۍ تہِ۔ بوٗزتھا؟